لا حول لا حول ولا قوة إلا بالله العلي العظيم. حسبنا الله ونعم الوكيل، نعم المولى ونعم النصير. أعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله لقد جاءت رسل ربنا بالحق والصلاة والسلام على النبي الأمي المكي الهاشمي القرشي المدني السيد البهية وسراج المضيء نقطة دائرة الوجود صاحب المقام المحمود وصاحب الوقار وسكينة المدفون بأرض مدينة العبد المعيد والمصطفى الأمجد ورسول المصدد أبي القاسم محمد. اللهم صل على محمد وعلى آله الطيبين الطاهرين المعصومين المظلومين الغر الميامين المنتجبين الأكرمين. ولعنة الله على أعدائهم وقتلتهم وغاصبي حقوقهم ومنكري فضائلهم أجمعين من الآن إلى قيام يوم الدين. أما بعد، فقد قال سبحانه تبارك وتعالى في محكم كتابه المبين وفرقانه المتين وهو أصدق الصادقين وقوله الحق. بسم الله الرحمن الرحيم. وإذا سمعوا ما أنزل إلى الرسول ترى أعينهم تفيض من الدمع مما عرفوا من الحق يقولون ربنا آمنا فاكتبنا مع الشاهدين. صلوات اللهم صل على محمد. إلهي وسيدي مولاي وربي، أسألك بحق فاطمة وأبيها وبعلها وبنيها وسر المستودع فيها، أسألك أن تصلي على محمد وآل محمد. إلهي پروردگار آبی جاه محمد وآل محمد اس پر سوز پرن رحمت. خدایا سوئن دل کر منور بنور ایمان، ایمان کامل کر اس عطا. پروردگار آپ پرچم اسلام اس کر بلندی عطا. خدا وندہ مجاہدین اسلامن کر کامیابی عطا. ہم دشمنان دین، دشمنان آزادری پلان بناوان منصوب بناوان. خدایا اگر قابل ہدایت من کر ہدایت نصیب، اگر قابل ہدایت ہند شر نشتوک آزادار محفوظ، ہند شر نشتوک ماتمدار محفوظ. خدا وندہ بحق محمد وآل محمد اس سارنی کر حج بیت اللہ نصیب، اس سارنی کر زیارت امام حسین نصیب، اس سارنی کر زیارت چہرد معصومین پاک نصیب. خدا وندہ امسان نوجوان بھی روزگار پر لیکن بیکار تمن کر با عزت روزگار آتا. یمن روزگار چو کاربار چو خدا وندہ تمن کر ترقی اضاف بھی حقوق ادا کرنک توفیق آتا. خدا وندہ ام بچ بچ پران امتحان دیوان وز وز کمپرشن مز خدا وندہ بہترین کامیابی کرک آتا. امشی امام حسن ازادار یمن کر کامیابی آتا. بیمارن کر شفائی کلی آتا. یت کام بیمار چی یت مجلس کام بیمار یت پستی مز بیمار ہمال دماغ دعا کرن خدا وندہ ساری بیمارن کر شفائی کلی آتا. خدا وندہ است کر شفائی کلی آتا. سانی سے امام سے ظہور اس کر تاجیل. خدا وندہ تہندی ظہور کر سانی گناہ گارش پر نور. جمی سادات مومنی مومنات آزاد ہم تاین مجھے سانی آبا و اجداد اسلام استاد ساری کرو گری کے بحر رحمت. تہنس قبر کر پر نور، تہند روح کر مسرور،
صاحبان نظرن کر نظر قبول، سون دعا کر مستجاب، بحق اللهم صل علی محمد و محمد. ارباب ایمان رات کر میں عرض بڑے ذمہ داری سے تہنس تے مین کیازی تو کرو توجہ کہ مے کور عرض کے کھلا کے کائنات پروردگار عالم چ قرآن پاکس بس فرماوان بیان کرن ول شو بیان کرن، مگر کیا چھس بیان کرن؟ قرآن. کیا چھس بیان کرن؟ قرآن سامت تو قرآن ولایت، مگر بوزن ول شو بوزن تیتے بوڑ چھ بوزن کہ اچھا منز گسی اوش نیر ودن چھ ضروری، مگر ات ودنس کیا گیا سی معرفت، اگر ات معرفت آسی نا ات ودنس تلی کس ودن چھو. لہذا عزیزان اگرامی میں اوکر عرض توائی کہ خطیبہ سے ذمہ داری یا گیسی یہ قرآن امامت بیان کرون، قرآن ولایت نہ تو گیسی بہرحال قرآن صامت بیان کرون. تو میں کری رات عرض کی امامت یہ کوتا اہم چھو موضوع کہ یمن مانا نوش تیمن تیمتی چھو امامت اس مانا، یہ کور میں رات عرض کہ سوری چھ امامت سے انتظار کرا. الحمدللہ چھ خوش نصیب اش یقین تے اش ایمان تے سن مسائل تے حل گسان. اک صلوات بر بر محمد و اللهم صل علی محمد و آل محمد. امامت سے ترتیب تے ضروری ہے، اللہ اکبر. مگر ابھی خاطر کیا چھ کرو اس پر امامت گڈ کر با اگ جملہ عرض کہ رات کرے میں عرض حقیقت امامت کیا چھ سو جناب ابراہیم ونا ہن جناب ابراہیم علیہ نبی نا علیہ السلام سے امسات امامت آئے دن اتن پذیتی تو ایک خیال تھاون کہ امسات اس امامت اس بلندی رفعات عظمت بیان کرن واریہ چھ دبان امام سے حضرت علی علیہ الصلوۃ والسلام پیغمبر سن کھوت تھود کھالا بجے سی وان وار را الزام دیو مجھ سے کوت وات دو حضرت علی پیغمبر سن کھوت تھود یعنی عالمک مطلب گو کہ تم چھ دبان کہ امسات اس امامت چھ ونن تمن چھ امامت حقیقت معلوم کہین. چنانچہ عزیزان گرامی میون سوال چھو تہی تہ کیا سون عقیدہ ضرورت عقائد گسن ظاہر گسن کتیا الزامات اس پہ ات کن توجہ کر. سون سوال چھو آیا یم سات اس امامت عظمت امامت رفعت امامت بلندی امامت و کمال نہ مے کو نسے متوجہ سے زانے کرا بے وجو کمال امامت کیا چھو غلط کر بھیا عرض اک صلوات بر بر محمد و علی محمد. اللهم صل علی محمد. مے کو جو متوجہ تو شو سوری سٹوڈنٹ طالب علم تہن جے زبان برس کر بکات ہمیشہ عزیز زانے گرامی درجے درجے برو کل پکان یم سات جناب ابراہیم امامت آئی دنی میں رات عرض کر پروردگار عالم مگر کم سات فرماوان ان اللہ تخذ ابراہیم عبدا قبل ان یجعلہ نبیا گوڑنیت اوس کلاس عبدیتک یلی عبدیتک کلاس مکمل گو اد آئی جناب ابراہیم نبوت عطا یعنی گوڑنو کلاس عبدیت یہ گیسے مکمل گسن عبد گیسے آسن واقع عبد کامل ام بد ونان پتے یلی وین نبوت کلاس آو جناب ابراہیم اس یہ مسات وین نبوت کلاس مکمل گو نبوت کمال مکمل گو اد آئی دنے جناب ابراہیم اس رسالت یو ہائی وجہ چھو توجہ کر جو پریت رسول چھو نبی آسان مگر پریت نبی چھو رسول آسان یہ گو تیتھائی پیٹ یعنی اس ٹینتھ کلاس مزھ ایٹتھ پاس پریت اس ٹینتھ کلاس مزھ ایٹتھ پاس متوجہ میٹرک وول مڈل ضروری مگر اس مڈل سن سوری نہ تمو مجھ تم ٹینتھس ٹینتھس وتم یتھے پا ایم بی اہن مجھ رسول تمے رسالت وت مگر پریت رسول نبی مگر پریت نبی رسول مگر یم سات زن جناب ابراہیم رسالت و کمال گو مکمل یہ کلاس یم سات مکمل گو جناب ابراہیم اد آئس دل کھلت ون آئے کھلت مقام اک انعام اک آو تمغہ اک آو دن تا بہر جناب ابراہیم کور کھلت کمال ام پتہ یم سات جناب پروردگار عالم ول سد سون سے امتحان ون ہسا چ کرو اس عطا امامت مگر ات چی شرط امتحان نبوتس نے امتحان کہیں رسالتس نے امتحان امامتس امتحان
Yəni döyüşün üçün növbətçi baxşiş Parvardigar Alam tərəfi. Yetibar mi arz kur prət rəsul üçün nəbi, məgər prət nəbi üçün rəsul ki. Yetə pər prət imam Allahu Akbar əmis biz gəş səlahiyyət as rəsalət üçün. أمس گیس مس صلاحیت نبوت چاس یلیم نبوت پاس آس کرمس یلیم رسالت پاس آس کرمس اد چھ امس دیوا مقام امام بر صلوات اللهم صل علی محمد اچھا اگر امس نبوت گچ آس کیا جی جبرائیل ابراہیم اس نبوت نبوت پتہ رسالت رسالت پتہ خلت خلت پتہ امامت ادا امامت دن یعنی اکس امامس گسن یم سوری کلاس آسن تمام کرمت مگر اشن حضرت علی مانان امام تو پیغمبر جناب علی چا نبی تلی امام یہ پر چھس نا امام ہے کہ تو تامت امام بن تھی یو تام دے کلاس نبوت استے کرم تو دم کلاس رسالت استے کرم تو علی چا رسول نہ تیلی کت بہت چھو انتو امانان حضرت علی علیہ السلام ہاں عزیزان گرامی توجہ کر جو یو ہے مسل کر تمسات حل جناب پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم یہ مسات جناب علی علیہ السلام پنی کمالک اعلان اس کران کیا اس کمال جناب علی علیہ السلام پر صلوات عبر محمد و آل محمد بازی زالے گرامی پر بوان مولا علی علیہ السلام وجہ میں اندر شاہ صلاحیت ری بچتا امام کرن لے تیمی ساتھ فرماوان وزعنی فی حجری ہی وانا ولید بہت سوز انہیں دادو چوونی یہ لی با رسول خدا ان پنی کچھ مزروت اس یہ لی پنی کچھ مزروت اس رسول خدا صلی اللہ علیہ وسلم چسون مولا علی ونان تیم پت کیا سا اس کرانی یزمنی لا صدری می اوس پن سینسید نال مت کرت رٹان و یقنفنی فی فراشه می اوس پنس بسترس من ساوان ونی اوسس با دود چوونی ونی اوس با لکتی سم یم زگو شای ادی اوس پیغمبر کانچی ساپان سچ بلاشا ساپان بیگیا ساپان یلی ساپان او سم یلقمونی تم پتوس مینس دہانی مبارک اس مستراوان پر صلوات اللہ صلی اللہ محمد علی محمد مولا علی فرماوان پیغمبر اوس تے بڑے بڑے برہما جا اس گڑا سچر سرا صاحبان پتہ استغاث کات کر اتے نو اوپ سوپ کرو شریس دین صاحبان مو اس مگر دیوان کس شریس تے پیغمبر صاحبان دہانی مبارک اس من سچ بلے نا باقی باقی چیز اجے تران جناب علی علیہ السلام دہانی مبارک اسمز اللہ اکبر اللہ اکبر فرماوان مولا علی علیہ الصلوۃ والسلام یتھے پڑس میں رچا نی تھے پڑس رچا ہتا یت تامت با ات کمال است کو ہوتس سمعت رنت الشیطان میں سا وش شیطان سن ودن چس با بوزان یلی با شیطان سن ودن چس بوزان کم ساتے ہینا اشم ریح النبوۃ و ارا روح رسالہ نور رسالہ بو اوسس نبوتش خوشبو محسوس کران بو اوسس رسالت پنیو اچھو وچھان کمی ساتھ ہین نزل وحی یہ ساتھ پیغمبر پر وحی اوس نازل یعنی مطلب کیا گو نبوت تو کمال تے اوسس وچھان رسالت تو کمال تے اوسس وچھان یہ اوسم سوری یم سات زن ودن لوگ ام شیطانن میں پر جناب رسول خدا صلی اللہ علیہ وسلم ما حاضر نہ یا رسول اللہ یہ ونہ زی ودن کیا زی گسان ونی کیا زی یہ ودن جی کیا زی جناب پیغمبر فرمام یا علی انکا تسم اما اسما علی چو تو تیت کمالس یت کمالس بچوس یہ بوچان سچک تی وچان و اترا ما ارا سچک تی وچان یا بچس وچان مگر کیا کرو نبوتش ضرورت چھنے کہیں نہ تشے چھے نبوتش دی صلاحیت نہ تشے چھے رسالتش دی صلاحیت اتقائی اللہ ما صلی اللہ محمد والی محمد
مےٚ کَلا وزیٖر ژٕ ہسا چھُکھ وزیٖر یعنی بہٕ کَرٕ ہا تُہٕنٛزِ زبٲنۍ منٛز عرض خۄدا میٛٲنۍ جواب روزُن مُتوجہ. اگر عزیٖز زانے گِرامی کانٛہہ ماشاء اللہ کُنہِ جایہِ آسہِ لیکچرَر لوٚگمُت اَکھ اِنسانا پوٚرمُت لیوٚکھمُت چھُ لیکچرَر, أمۍ چھُ کوٚرمُت ٹی ڈی سی تہِ, أمۍ چھُ کوٚرمُت بیچلَر تہِ, أمۍ چھُ کوٚرمُت پی جی تہِ, أمۍ چھُ کوٚرمُت پی ایچ ڈی تہِ, اَمہِ پَتہٕ لوٚگ یہِ لیکچرَر. ییٚمہِ ساتہٕ یہِ لیکچرَر لوٚگ مگر جاے چھِ اَکٲے, ییٚمہِ ساتہٕ جاے اَکٲے چھِ پَتہٕ آو بیٛاکھ اوٚتنَس, تٔمِس تہِ چھِ یِم ژارے ڈِگری, مگر اَتہِ چھَنہٕ جاے وٕنۍکٮ۪س خٲلی کِہیٖنۍ. تہٕ کیٛاہ أمِس منٛز چھَنہ صلاحیت لیکچرَر آسنٕچ, أمِس منٛز چھَنہ صلاحیت درس دِنٕچ؟ یِتھَے پٲٹھۍ مولاے کاینات امیٖر المومنی علیہ الصلوۃ والسلامَس منٛز کۭژاہ صلاحیت آسہِ, یہِ نَنیو تَمہِ ساتہٕ ییٚمہِ ساتہٕ جِرابِ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم فرمو من اراد ان ینظر الی آدم فی علمہ وَإِلَانُ فی زُہدِ فی شُکرِ وَإِلَى اِبراہیم فی خُلَّتِ وَإِلَى موسیٰ فی حَیبَتِ وَإِلَى سُلَیمان فی حُکُومَتِ وَإِلَى داوٗد فی مُناجاتِ وَإِلَى عیسیٰ فی زُہدِ. اگر کانٛہہ یَژھان چھُ وٕچھُن حضرت آدم سُنٛد علم, حضرت نوح سُنٛد شُکُر, حضرت اِبراہیم سٕنٛز خُلَّت, حضرت موسیٰ سٕنٛز حَیبَت, حضرت عیسیٰ سُنٛد زُہد, حضرت سُلَیمان سٕنٛز حُکوٗمَت, حضرت داوٗد سٕنٛز لہنہِ داوٗدی, اگر یہِ اَمبِیان ہُنٛد کَمال چھُ کانٛہہ یَژھان وٕچھُن أکِس جایہِ یِم تَمام صلاحیت کَتٮ۪ن چھِ جمع, فَل یَنظُر علی یِبن ابی طالب, تٔمِس پَزِ نظر ترٛاوٕنۍ جِنابِ امیٖر المومنین علی یِبن ابی طالب علیہ الصلوۃ والسلام. یعنی یِم تمام کمال, توجہ کٔرزیو, یِم تمام کمال جِنابِ آدمَس منٛز تِم کَس منٛز چھِ مولا, یعنی 1,24,000 پیغمبر ہُنٛد آیِنہٕ چھُ جِنابِ امیٖر المومنین علی یِبن ابی طالب علیہ السلام. مگر بہرحال یہِ چھُ علمی بحث, اَتہِ گژھِ نہٕ یہِ شک گژھُن کہِ یوٗتاہ حضرت آدمَس علم اوس تیُتُے اوس جِنابِ علی یَس, تہٕ بٔلکہِ جِنابِ آدمَس اوس علامہ آدم الاسما, بَس صرف آسماہَن ہُنٛد علم. نوحَس اوس تَمہِ کھۄتہٕ زیادٕ پَہمَت, اِبراہیٖمَس اوس تَمہِ کھۄتہٕ زیادٕ پَہمَت, موسیٰ سُریو بیٚیہِ ہن, مگر ییٚتٮ۪ن سورُے علم جمع گوٚو, یہِ کَتٮ۪ن گوٚو جمع سورُے علم؟ آدمہٕ سُنٛد, اِبراہیٖم سُنٛد, نوح سُنٛد, موسیٰ سُنٛد, یہِ کَتٮ۪ن گوٚو جمع؟ توجہ کٔرزیو, سورُے علم گوٚو جمع لا رَتبٍ وَلا یابِسٍ الا فی کِتابِ مُبیٖن, أکِس کِتابہِ مُبیٖنَس منٛز قۄرانِ مجیٖدَس منٛز چھُ سارنٕے ہُنٛد علم, آسمانو زٔمیٖنو عرشو فرش سورُے علم چھُ اَمیُک موجوٗد. اور مولاے کاینات کُس چھُ؟ اِرشاد سپدان قول کفا باللہ شہیدم بینی و بینکم ومن عندہ علم الکتاب. یا رسول اللہ تۄہہِ چھُو زٕ گواہ, اَکھ چھُے پانہٕ خۄدا, بیٚیہِ چھُے سُہ ییٚمِس علم الکتاب, یعنی ییٚمِس پوٗرٕ کِتابہِ ہُنٛد علم گوٚو, سُہ گوٚو جِنابِ مولاے کاینات امیٖر المومنین علی یِبن ابی طالب علیہ السلام. لہذا اَمہِ ہن صِفاتَس ہُنٛد مشبوٗہ سورُے, تَوَے چھِ وَنان جِناب علی. مگر بہٕ اوسُس عرض کَران دُنیا چھُ تَمہِ پَتہٕ تہِ وَنان ہے تُہۍ چھُو وَنان علی پیغمبر سٕنٛدِ کھۄتہٕ تھوٚد کھالان, مگر نہ عزیٖز زانے گرامی, أسۍ چھِنہٕ علی تھوٚد کھالان کینٛہہ, بٔلکہِ دُنیاہَن چھُنہٕ سون پیغمبر سَمجمُت کینٛہہ. تَوَے چھُ ضٔروٗرت معرفتِ پیغمبر, سیٖرتِ پیغمبر پٔرِو زیادٕ زیادٕ, کیٛازِ وٕنۍکٮ۪س چھُو تُہۍ وٕچھٲنی تَمہِ رِسالت اَکہِ اعتبار بیٚیہِ اعتبار, مقصد کیٛاہ چھُ؟ لُکَن ہُنٛد مقصد یہِ سٲزِش چھُ دُشمَنَن ہِنٛز وٕنۍکٮ۪نَس کہِ پیغمبر وٲلۍوُن تیوٗتاہ بۄن کہِ اَکھ اِنسان دَپہِ مے ہیوٗ اوس, وۄنۍ کیٛاہ فرق چھِ تٔمِس تہٕ مےٚ. لِہذا بہٕ ہٮ۪کہٕ پانہٕ کٔرِتھ, یِتھ پٲٹھۍ زَن بہرحال تۄہہِ آسہِ بوٗزمٕتۍ تہِ واریاہ بیانات, مےٚ چھُنہٕ تَتھ کُن اِشارٕ کَرُن کینٛہہ, مےٚ چھُ أکِس چیٖزَس کُن اِشارٕ کَرُن. تو عزیٖز زانے گرامی, وۄنۍ چھُ میون سوال, یُس سید الانبیاء, یُس سید الکاینات, یُس جِنابِ اِبراہیٖم سُنٛد تہِ سردار چھُ, أمِس چھا اِمامت کِنہٕ نہٕ؟ ییٚلہِ أسۍ اِمامتُک بحث کَرو, اِمامتھا یِتھ پٲٹھۍ یِتھ پٲٹھۍ سُہ کَرٕ بہٕ پَتہٕ بیان, اِمامت کوتاہ, مےٚ کوٚر صرف اَکھ کَمالٕے یوت عرض, وۄنۍ چھا سا سون پیغمبر اِمام کِنہٕ نہٕ؟ اگر کانٛہہ مُسلمان وَنہِ سون پیغمبر چھُ نبی, سون پیغمبر چھُ رسوٗل, سون پیغمبر چھُ خلیٖل, مگر اِمام چھُنہٕ کِہیٖنۍ, تہٕ اِبراہیٖم وول پَکہِ برونٛہہ کُن,
دَپہِ چٲنِس پیغمبرَس چھِ اَکھ ڈِگری کَم، میٛٲنِس پیغمبرَس چھِ سۄ ڈِگری زیادٕ، کیٛازِ اِبراہیم چھُ کیٛاہ نبی تہِ، پیغمبر اِبراہیم چھُ رسوٗل تہِ، اِبراہیم چھُ خلیٖل تہِ، اِبراہیم چھُ اِمام تہِ، کۭژاہ ڈِگری چھَس؟ ژور ڈِگری چھِ، نبی چھُ، رسوٗل چھُ، خلیٖل چھُ، اِمام چھُ، مگر مُسلمان دَپان اگر کانٛہہ وَنہِ سون پیغمبر چھُ نبی، سون پیغمبر چھُ رسوٗل، سون پیغمبر چھُ حبیٖب، مگر اِمام چھُنہٕ کِہیٖنۍ، تیٚلہِ کُس گوٚو افضل؟ تیٚلہِ گوٚو اِبراہیم افضل. تَوَے ووٚن قۄرانِ مجیٖدَن، ییٚمہِ ساتہٕ قۄرانِ مجیٖدَن اِمامت دِژ جِناب اِبراہیمَس ووٚنُن اِنی جا اِلُکَل ناس اِماما، اے اِبراہیم أسۍ چھِ ژٕ لُکَن ہُنٛد اِمام بَناوان، صرف لُکَن ہُنٛد، جِناب اِبراہیم اوس صرف لُکَن ہُنٛد اِمام، بَس قۄران وَنان، آسمانُک نہٕ کینٛہہ، زٔمیٖنُک نہٕ کینٛہہ، عرشُک نہٕ کینٛہہ، فرشُک نہٕ کینٛہہ، کُلٮ۪ن ہُنٛد نہٕ کینٛہہ، کیٚمٮ۪ن ہُنٛد نہٕ کینٛہہ، سنٛگریزَن ہُنٛد نہٕ کینٛہہ، نہ بَس صرف لُکَن ہُنٛد اِمام، قۄران وَنان اِنی جا اِلُکَل ناس اِماما، مگر ییٚمہِ ساتہٕ اِمامَت سٲنِس پیغمبرَس نِش وٲژ، خلاقہٕ کایناتَن بَنوو سون اِمام، سون پیغمبر اِمام، دوٚپنَس سُہ اوس اِبراہیم یُس صرف لُکَن ہُنٛد اِمام اوس، مگر یاد تھاو بہٕ چھُسے رب العالمیٖن، رب العالمیٖن چھُسے بہٕ، لِہذا یَتھ یَتھ جایہِ میون ربوٗبیت چھِ، یَتھ یَتھ جایہِ بہٕ رب چھُس، وما ارسلناک الا رحمتا للعالمین، تَتھ تَتھ جایہِ چھُکھ سُہ رحمت تہٕ اِمام بٔنِتھ کایناتَس منٛز آمُت. جِنابِ پیغمبر صلی اللہ علیہ وسلم آسمان ہُنٛد اِمام، سبیٖنَن ہُنٛد اِمام، عرشُک اِمام، فرشُک اِمام، اَمبِیاہَن ہُنٛد اِمام، سون پیغمبر صلی اللہ علیہ وسلم، کُلہِ کایناتُک اِمام چھُ اَکوے اِمام، سُہ گوٚو جِنابِ محمد رسول اللہ، اَصلہِ اِمام چھُ یہِ، چھُ سون عقیٖدٕ، چھِ یہِ بَچَس پَزِ یہِ یاد تھاوُن بِلکُل، کہِ اَکوے اِمام چھُ، سُہ گوٚو جِنابِ محمد رسول اللہ گۄڈنیُک اِمام، اگر پہلا اِمام گۄڈنیُک اِمام چھُ جِناب رسول خۄدا صلی اللہ علیہ وسلم، تیٚلہِ کیٛازِ چھِ أسۍ دیٖنیاتَس منٛز پَران پہلے اِمام حضرت علی علیہ السلام، بَچہِ چھا پَران کِنہٕ نہ، تُہۍ تہِ چھِو وَنان یہِ کِنہٕ، تَلا ؤنِو گۄڈنیُک اِمام آ تی ؤنۍ زیو یہِ وَنان چھُو، یہِ نہٕ یہِ میٛانہِ مۄکھ بَدلٲیِو کیٚنٛہہ، سٲری وَنان گۄڈنیُک اِمام حضرت علی، مگر میون عقیٖدٕ کیٛاہ کوٚر مےٚ بیان، سون گۄڈنیُک اِمام کُس چھُ؟ جِنابِ محمد رسول اللہ وسلم، تیٚلہِ کِتھ پٲٹھۍ حضرت علی گۄڈنیُک اِمام، تیٚلہِ کِتھ پٲٹھۍ چھُ؟ بَس یِہوٚے چھُ عزیٖز زانہِ گِرامی بحث، یِہوٚے چھُ تَوجہ کَرُن، بہرحال ژےٚ بَس یہِ زانہِ گِرامی، کیٛازِ پیغمبر سٕنٛز اِمامت چھِ مُسلم، اَتھ چھُنہٕ کٕہٕنۍ شک، اَمبِیاہَن تہِ پَرنٲوٕن نِماز، اِمبِیاہَن تہِ کٔرٕن اِمامت، اللہ اکبر اللہ اکبر، کَتھ کال اللہ اکبر، کَتھ عالمَس پٮ۪ٹھ چھُ جِنابِ پیغمبر سون اَمبِیاہَن منٛز، چِنانچہِ اِرشاد سَپدان قۄرانِ مجیٖدٕچ آیت قایت پَرِ، اِنشاء اللہ تُہُنٛد گژھِ دِل گژھِ راضی، اَمہِ پَتہٕ پَرٕ بہٕ کیٛاہ گۄڈنیُک اِمام کِتھ پٲٹھۍ چھُ علی حضرت علیہ السلام، اکھ صلوات وٲری بر محمد قۄرانِ مجیٖدَس منٛز چھُ اَکھ پیغمبر سٲنِس پیغمبرَس اَکھ آیت آمٕژ، اَکھ سوال یِوان سٲنِس پیغمبرَس کَرنہٕ، اَمہِ پَتہٕ یِوان پیغمبرَس وَننہٕ وَس المن ارسلہ مِن قبلِک مِن رسوٗلِک، اے میٛانہِ حبیٖبہٕ، ییٚمہِ سا برونٛٹھ اَسہِ پیغمبر سوٗزۍ، کۭتیٛاہ سوٗزِن؟ 1,23,999، وَس ال، یِمَن کَر تہٕ اَکھ سوال اَکھ، تَسا پِرٛژھ اے میٛانہِ حبیٖبہٕ، پِرٛژھَس آدمَس، پِرٛژھَس نوٗحَس، پِرٛژھَس اِبراہیٖمَس، پِرٛژھَس موٗساہَس، یِمَن ترٛٮ۪ن سارنٕے پیغمبرَن کٔرۍزِ اَکھ سوال، چاہے یِم پیغمبر چھِ چاہے یِم رسوٗل چھِ، کیٛاہ سا سوال کَرُن چھُے؟ بے ما زا بُعثتُم، الا ما زا بُعثتُم، ؤنِو سا اگر تۄہہِ نبوت آیہِ دِنہٕ، یہِ کَتھ اِمتِحانَس پٮ۪ٹھ، یعنی کُس چیٖز اوس تۄہہِ منٛز، مثلاً اگر کُنہِ جایہِ کٲنٛسہِ مُلازمت چھِ دِوان، دَپان چھِ ژےٚ کۄس سۄ ڈِگری ٲس، ہے مےٚ باسان اَتہِ ہَسا ٲسۍ مثلاً اَتہِ ہَسا ٲسۍ بی اے والٮ۪ن ژھانڈان یا أسۍ اَتہِ ٲسۍ پی جی والٮ۪ن ژھانڈان، چھا کانٛہہ معیار آسان کِنہٕ نہٕ، یعنی اگر کٲنٛسہِ کانٛہہ چیٖز دِمو کُنہِ معیارَس پٮ۪ٹھ چھا دِوان کِنہٕ نہ، أمِس منٛز ہَسا چھُ یہِ دِموس، أمِس منٛز چھُ ییٚمہِ دِموس، اے میٛانہِ حبیٖبہٕ، اے میٛانہِ پیغمبر نبیے، کَر حظ سوال یِمَن، 1,23,000 میٛانہِ چاہے نبوت چھَکھ چاہے رسالت چھَکھ چاہے اولوٗ العظم چھِ، یِمَن کَر تہٕ اَکٲے سوال، تُہۍ کِتھ تۄہہِ کوٚر کٔمی، کیٛازِ ژاو پیغمبری،
کم چیزن بنایو پیغمبر محی الدین عربی اس عرفانک باب چھو تصوفک باب چھو علمدار چھو اور الحمدللہ علماء اہل سنت رمز بڑھ زبردست عالمی و امان سوانان اب تفسیر اسمز یمی سات یہ سوال کر پیغمبرن کیا اس قرآن نمونو سوال کر پیغمبرن پروس اللہ مازا بو استوم اے آدم اے نو اے ابراہیم اے موسیٰ اے عیسیٰ اے ادریس ونیو کت پر جساو پیغمبری دبان یہ موقع فرمو اور انبیاء آل اقرار بی وحدانیت اللہ اش ایسا کر اقرار اشہتک اقرار گوڑنیت ونیو لا الہ یس ات کلاس اس پاس گو یہ سوز گوڑنو کلاس تو گوڑنو کلاس اس اقرار بی وحدانیت وال اقرار برسالتک دویم ہسا او اشے اقرار ہن تہند رسالتک ہیت کور نو توجہ یعنی اس پہ مانن تو چھو سون پیغمبر پر صلوات یلی اس تہند رسالت اقرار کور اخر اس کت اقرار خدا صب نس وحدانیت بی کور اقرار تہندس رسالت بی وال اقرار بی ولایت علی ابن ابی طالب بی کور اس اقرار امیر المومن سنس ولایت استعد آیا اس نبوت عطا کرنا اللہ صلی اللہ محمد گویا تر پیپر آئے وشتو وحدانیت پیپر رسالت پیپر تو یم سات سنس پیغمبر سن رسالت اقرار کورک پریزنائم ون سرور کائنات یعنی یہ من پہ مانن شو سون تو رسول یعنی یت پٹ آدم سن امت الگ تہند نبی چھ آدم یتھے پٹ تمام انبیاء ہن سردار چھ رسول سون پیغمبر توے چھ کلمہ الگ الگ تو وچھو لا الہ الا اللہ آدم صفی اللہ رسول اللہ چھ گے ہاں لا الہ الا اللہ نوح نجی اللہ نجی اللہ لا الہ الا اللہ ابراہیم خلیل اللہ لا الہ الا اللہ موسیٰ کلیم اللہ لا الہ الا اللہ عیسیٰ مگر یہ مثال سنس پیغمبر تام کت وز اچن صفی اللہ کی اچن نجی اللہ کی تم باقی انبیاء تہن سردار یم سند خط تم نما آئی دل تو آو لا الہ الا اللہ محمد پڑھو صلوات بر محمد لہذا امام الکائنات امام الانبیاء جناب محمد رسول اللہ اصل امام تل کیا حضرت علی گول دو کی ماں یقینا مسلم اچھن کہیں مگر یم سات حضور اس ون یم دنیا نیرن اوس یا تو ونان چھ ون جانشینی گچ آسن یعنی ددائی بود یت پر کان کالج آسے یا کان انسٹیٹیوٹ آسے امیک ہیڈ جو سال آسان چھ بہ رات عرض کر کہ موسیٰ گو امیک یم زر ہیڈ چھ آسان امس پہ کن جائے گسن وہ کچھ چلائے کم ون سا گبریا بولے وائس پرنسپل گھس آس گھس نا وائس پرنسپل کن نا اچھا یعنی وی وائس پرنسپل گھس آس ات کالجس مثلا پرنسپل صاحب گو سفرس حجس گو زیارت کن جائے گو ون چلاوا کم وائس پرنسپل امس سوئے کم آسان کرنی اس کم کمس پرنسپلس چھزا کن نا کن پن کم کریں گو امس گھس سو صلاحیت حاصل بس یتھے پہ یم سات سنس پیغمبر یم دنیا رخصت اس گھن توجہ کرزو یل رخصت اس گھن سنس پیغمبر ام دو میان جائے گھس کان آسن کمس کس کم چلاون اس اہن جائے آس ہاں اس ونان عام طور پیغمبر صوب جانشین یعنی نبوت جانشین یعنی رسالت جانشین نہ کیازی اگر کان کالج آسے سو گسے بند تات لگاو کلپ نہ روزے پرنسپلے نہ روزس روزے وائس پرنسپل چھ ضرورت یہ کالج گو بند یہ تے پر نبوت چھ ختم گمس کیا جے پیغمبر چھ ختم خاتم النبیین پیغمبر چھ ختم المرسلین نہ چھ نبوت جاری نہ چھ رسالت جاری لہذا تات چھن جان شری کی لہذا پیغمبر چھ بیاخ منصب اخ اس نا ختم گھن وول اس قیامت کس صبح تام روز سہ کس منصب امامت پڑھو صلوات
بہرحال مے پگہ بیاکھ مجلس پڑھیں فی الحال تمہ پتہ انشاء اللہ بیاکھ مجلس مے باسان اگر تہ بدل کھانا موضوع چھو پسند تھی ون بہرحال مے باسان تہ پہ بار گھر میون یہ بیان کرن جا کہ نا تھکاوٹ چاہیے تلہ ون تو تھی ون تو کھانا موضوع بہ بدلو پٹر ہے کہ مے بہت نو کی مس پرون مے پتہ خبر سے پکن تلہ ہاں تہند بتن تل نان نا مے ات پٹری پٹا پکا تلسا ات پہ اگر پکن بھر سلوات لہذا غدیر پیغمبر صاحب نے امامت جشن یعنی پیغمبر سن نبوت ختم رسالت ختم امامت باقی امامت گھ روز صبح قیامت تام توے غدیرس مجھ پیغمبر اعلان کور سہ کور نبوت سم جانشین بناون رسالت سم جانشین بناون نہ امیک اعلان کورن نہ کی اعلان کورن مین امامت باقی مے امامت جانشین بناون لہذا گوڈنک جانشین اس زن مے امامت سہ علی ابن ابی طالب توے ونان غدیر پہ گوڈنک امام جناب امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام تو امامت کیا ضروری یہ کیا گھر پریت زمانس مز امس کیا ذمہ داری میانے جوانوں بس یہ کرزو محسوس ون یہ پریت زمانس مز گھ امامت یس پیغمبر سس چنانچہ کیا تیسا ضروری امام جعفر صادق علیہ السلام سن دربار امام صادق علیہ السلام سون شیم امام چنانچہ پھیک کران نی پھیک مد گو اس عبادات کران امک مسائل ات کران رجوع امام جعفر توے ونان جعفری کیا کی حنفی کی حنبلی کی مالکی کی پن پن اشتہاد تمہن مجھے غرض کی مگر اس امام جعفر صادق علیہ السلام سن پھیک مگر امام جعفر صادق استن یا بے کانتن پریت امام ونان پن طرف کہین ونان امام صادق تہ ونان بنو پن طرف ونان کہین بلکہ یہ بہ ونان چھسو یہ مے روٹمت امام محمد باقر علیہ السلامس نش امام محمد باقر ونان مے روٹمت کمس نش امام زین العابدین ونان مے روٹمت امام حسین مے امیر المومنس نش روٹمت امیر المومن ونان مے زو چھس مے آپراوان جناب پیغمبر صلی اللہ یعنی یہ کیسا اس بیان کران یہ فرمومت جناب رسول خدا صلی اللہ علیہ وسلم اور رسول خدا کیا ونان وما ینطقن الہوا ان ہوا واہی یوہا بس کہین پان ونان یہ کیسا ونان وہی یعنی اگر امام تہ ونان یہ تی ونان یہ خدا سن اراد آس چنانچہ امام جعفر صادق علیہ السلام سن دربار میانے جوانوں پرزنو پن ذمہ داری وچان چھو کہ آز تہ گو حادثہ آز تہ آو مصیبت اخ ذرا مے زو جملہ عرض کریں اکثر صلوات پر تبر محمد باد امام جعفر صادق علیہ السلام اتن آو شخصا امس ونان داود رقی داود رقی ژائے امامس نش دس مولا مے ون حض وضو مے حض وضو کر مے ہچناو تو وضو امام علیہ الصلاۃ والسلام فرمونس اثنین اثنین سہس چھل زی بوت دوئی لٹی نر تہ چھل زی دوئی لٹی ومن زاد علی فلا صلاۃ اللہ اس امہ کھوت زیادہ چل تمس ہر نماز صحیح تھی کس لٹ چلان ہاں تھی سو ونان بچو گبریا دوئی لٹ گھ چلن تری لٹ گھ چلن کہ بہت ونکس حکم مگر مے حال امامت کیا گئی تر بہ عرض دوئی لٹ چلن بت چلن دوئی لٹ نر چلن دوئی تری لٹ بن چلن کہ تی امامن فرمو امس داود رقیس دس اگر حد سے تری لٹ چلوت امہ کھوت زیادہ چلوت نماز شے مکلے نماز ات بہت ون داود رقی ات مز آو بیاک تمس ونان داود ضربی یو امام علیہ السلام نش یل داود ضربی ژاو اندر امام علیہ الصلاۃ والسلام نش سلام کر علیکم السلام دس مولا وضو حض مے ون حض وضو امام علیہ الصلاۃ والسلام فرمو سلاسن سلاسن تری لٹ تری لٹ اس امہ کم چلے تمس چھ ہو دپان یہ کیا سا دلیلہ مے وون کچہ لٹہ ہمس وون کچہ لٹہ
مسلم چھُ مسلم، اَتھ چھُنہٕ کٕہٕنۍ شک. وۄنۍ چھِ آز تہِ واریاہ بَنیمٕتۍ حدیٖث وٲلۍ، ہے أسۍ مانو نہٕ کِہیٖنۍ، أسۍ چھِ اخبٲری. اخبٲری مانو تُرٛواہ فِکر، یہِ حدیٖثَس منٛز چھُ بَس تٔتھۍ کَران أسۍ عمل، اَسہِ چھَنہٕ کٲنٛسہِ مُشتحد سٕنٛز ضروٗرت. تِمَن چھُس بہٕ دَپان وۄنۍ کُس حدیٖث رٔٹِو، ہُہ رٔٹِوا کِنہٕ یہِ؟ نہ کِہیٖنۍ کوٚرُم نہٕ تَوَجہ. یُس دَپہِ مےٚ نَسا چھَنہٕ مُشتحد سٕنٛز ضروٗرت کِہیٖنۍ، بہٕ کَرٕ عمل کَتھ پٮ۪ٹھ؟ حدیٖثَس پٮ۪ٹھ. حدیٖث چھُ دۄیہِ لَٹہِ، حدیٖث چھُ کٔژِ لَٹہِ؟ وۄنۍ کیٛاہ کَرِ تَتھ؟ ژٕ کیٛاہ کَرَکھ وۄنۍ سا دۄیہِ لَٹہِ چھَلکھا کِنہٕ ترٛیٚیہِ لَٹہِ چھَلکھ؟ ہُمِس وونُن دۄیہِ لَٹہِ، ییٚمِس وونُن وۄنۍ سا ژٕ کٔژِ لَٹہِ چھَلکھ؟ وۄنۍ ژےٚ کٔژِ لَٹہِ لَٹہِ چھَلکھ ژٕ؟ دۄیہِ لَٹہِ کِتھ پٲٹھۍ چھَلکھ؟ ترٛےٚ لَٹہِ حدیٖث چھُ، تَوَجہ کٔرۍزیو. چِنانچہِ ییٚمہِ ساتہٕ أمۍ وٕچھ، أمِس ووٚنمُت اوسُن دۄیہِ لَٹہِ داوُد رقیٖن، ییٚمہِ ساتہٕ یہِ بوٗز أمۍ دوٚپ ہے اِمام کیٛاہ وَنان؟ ہُمِس اَکھ مےٚ یہِ کیٛاہ اِمامت حظ چھِ؟ اِمامَس پے نظر، او رنٛگ ڈولیا اُس کُن یا داوُد و اِلا ضرب العناق. یہِ چھُ لفظ اِمامَن فرمومُت، ہے ژھۄپہٕ کَرو یہِ داوُدا، کَرو ژھۄپہٕ. نہ تہ یی گردَن تھوٚد تُلنہٕ. أمۍ دوٚپ کیٛاہ تام راز چھُ، گردَن تھوٚد تُلنہٕ گوٚو قتٕل، لِہذا کٔرٕن ژھۄپَے. وۄنۍ کیٛاہ کَرِ اِمام سُنٛد حُکُم؟ درٛاے دۄشوَے. ہُمِس کٔژِ لَٹہِ چھُ چَلُن؟ ییٚمِس کٔژِ لَٹہِ چَلُن؟ اگر ہُہ دۄیہِ لَٹہِ چھَلہِ وُضوٗ چھا؟ نہ کِہیٖنۍ چھُنہٕ. اگر یہِ ترٛیٚیہِ لَٹہِ چھَلہِ وُضوٗ چھا؟ کیٛازِ اَمیُک مطلب گوٚو وُضوٗ چھُنہٕ چھَلُن کیٚنٛہہ، دۄیہِ لَٹہِ ترٛیٚیہِ لَٹہِ چھُنہٕ وُضوٗ، وُضوٗ چھُ حُکمہِ اِمام. آ کیٛاہ کوٚر مےٚ اَتھ تبصر کوٚر مےٚ پَنُن وُضوٗ کیٛاہ چھُ؟ حُکمہِ احسن میٛانہِ جوانہٕ، بیدار بیدار گژھ، کیٛازِ وٕنکٮ۪ن چھُ بہرحال ٹایم واریاہ نازُک. واقعی لُکھ آسَن شۄنٛگمٕتۍ یِمَن شۄنٛگُن آسہِ، مگر ژٕ چھُکھ بیدار. کیٛازِ چھُکھ ژٕ بیدار؟ ژےٚ چھے ایٖمٲنی بیدٲری، ژےٚ چھے اِمامتٕچ تجلی. یعنی وُضوٗ نہ چھُ دۄیہِ لَٹہِ چھَلُن، نہ چھُ ترٛیٚیہِ لَٹہِ چھَلُن، وُضوٗ کیٛاہ چھُ؟ یِتھ پٲٹھۍ علی ابنِ یختیٖرَس اِمام موسیٰ قاسِم علیہ السلامَن ووٚن، ہا اَسہِ چھُ قۄران وَنان ییٚلہِ تُہۍ وُضوٗ کٔرِو نہٕ بُتھ چھٔلزیو نَرزٕ چھٔلزیو پَتہٕ کیٛاہ کٔرزیو؟ مَسا. علی ابنِ یختیٖرَس دوٚپ خبردار مَسا کٔرزِ نہٕ کیٚنٛہہ، کھۄر چھٔلزِ. ہا وۄنۍ چھا تٔمِس مَسا کَرُن کِنہٕ کھۄر چھَلُن؟ اگر وۄنۍ مَسا کَرِ نٮ۪ماز چھا؟ گوٚو أمِس چھُ نٮ۪ماز چھَنہٕ کِہیٖنۍ، نٮ۪ماز چھُ حُکمہِ اِمام. اِمام یہِ وَنہِ اَوَے گژھِ پرٛٮ۪تھ ساتہٕ کانہٕ دارُن مےٚ کیٛاہ چھُ وٕنکٮ۪س حُکمہِ اِمام. لَمحہ مَل لَمحہ ہیٚکہِ بَدلِتھ، سٮ۪کَنٛڈ پَتہٕ سٮ۪کَنٛڈ ہیٚکہِ بَدلِتھ. بہرحال تَوَجہ، بہرحال یِم درٛاے دۄشوَے، ہُمِس چھُ ہُتھ پٮ۪ٹھ عمل کَرٕنۍ، ییٚمِس چھِ یَتھ پٮ۪ٹھ عمل کَرٕنۍ. تِتھَے پٲٹھۍ کَرٕ بارَس اَکھ صلوات عبر دَبر محمد سُہ اوس اِنشاء اللہ خۄدا تعالیٰ دِنہٕ توفیٖق. نٮ۪ماز گژھِ نہٕ قزا گژھٕنۍ کیٚنٛہہ، یوٚتُے کوٚرمُت اَتھ پٮ۪ٹھ. اَتھ پٮ۪ٹھ بہرحال نٮ۪ماز چھو بَڑٕ اہم، صُبحس چھو تۄہہِ نٮ۪ماز پَرٕنۍ. اِنشاء اللہ پٔرِو نٮ۪ماز. ؤنِو سا أکِس رقَس منٛز کٔژ رُکوٗ چھُو کَران؟ زٕ؟ نہ یوٚتام ترٛےٚ چھُو کَران تیٚلہِ، تُہۍ حظ چھِو وَنان کٔژ رُکوٗ چھُ کَرٕنۍ؟ اَکھ رکعت، اَکھ رکعت اَکھ رُکوٗ، اَکھ رکعت اَکھ رُکوٗ. اگر زٕ رکوٗ کَرو نٮ۪ماز باطِل، اگر ترٛےٚ رُکوٗ کَرو نٮ۪ماز. ژوٗر ما کٔر، کٲنٛسہِ ما ژوٚٹ ژَنٛڈٕ، مگر خۄدا وَنہِ دِلَم تھٲینۍ محفوٗظٕے. وُنہِ اگر بُنیُل گژھِ پَتہٕ چھِ نٮ۪ماز پَرٕنۍ بُنیل نٮ۪ماز، تَتہِ کٔژ رُکوٗ چھِ کَرٕنۍ؟ پانٛژھ. أکِس رقَس منٛز کٔژ؟ تَتہِ زَن کَرٕ ہا اَکوے رُکوٗ، نٮ۪ماز چھا؟ کیٛازِ تَتہِ چھُ حُکُم پانٛژھ، ییٚتہِ چھُ حُکُم اَکھ. گوٚو نٮ۪ماز تہِ چھَنہٕ کِہیٖنۍ، نٮ۪ماز چھُ حُکمہِ اِمام. بَس بَس زیادٕ دِمہٕ نہٕ زحمت کیٚنٛہہ، بہٕ چھَس یَژھان پَنُن بَچہٕ بیدار کَرُن. تہٕ اِمامَن ووٚن ہُمِس ترٛیٚیہِ لَٹہِ، ییٚمِس وونُن دۄیہِ لَٹہِ مَسلِحات کیٛاہ چھِ؟ بہرحال یِم گٔے واپَس، درٛاے ہُہ پانَس یہِ پانَس. مگر عزیٖزانِ گرٛامہِ، اَمے سۭتۍ کٔرِو تُہۍ اَندازٕ کہِ دور کیٛاہ اوس تَمہِ ساتہٕ، مَسایِل کیٛاہ ٲسۍ تَمہِ ساتہٕ. تَمہِ ساتہٕ اوس یہِ مَسلہٕ، اگر بادشاہِ وقتَس نِش ظٲہِر گژھِ ہے یہِ شخص، یعنی کانٛہہ تہِ شخص، یہِ چھُ اِمامِ صادِقَس پَتہٕ پَتہٕ پَکان، تٕہٕنٛدِس حُکمَس پٮ۪ٹھ عمل کَران، تٔمۍ سُنٛد گَرٕ اوس یِوان بَرباد کَرنہٕ، تٔمِس ٲس زٮ۪و یِوان مُلک کَڑنہٕ، تہٕ تھوٚس دور. کانٛہہ اوس نہٕ ہٮ۪کان ؤنِتھ. اَوَے چھِ پرٛٮ۪تھ زَمانَس منٛز اِمامَت غایبَس منٛز، غایبَتَس منٛز روٗزمٕژ. صرف چھُنہٕ سونُے یوت اِمام غایب روٗدمُت کیٚنٛہہ، اِمامِ صادِق اوس پانہٕ غایب، اِمام موسیٰ قاسِم اوس پانہٕ غایب. یعنی موجوٗد ٲسۍ مگر لُکھ ٲسۍ نہٕ پرٛزناوان کِہیٖنۍ. یِتھ پٲٹھۍ اَسہِ اِمام موجوٗد چھُ، مُمکِن چھُ ییٚتی ما آسہِ اِمام.
هاي درازي مجلس احترام كران مجلس احترام كران يعني بيحترمي هسه كران يعني جوانا يا مجلس مجلس اكي عاسك يا ممكن شيء دي ماشي امام جازي الله اكبر الله اكبر امام برت مجلس وطن بهرال زاد ابن زحمت كي تو عزيز زاني گرامي يوت دور شو چنانچه یه مساعت زن اک هفته گو داود زربی تیاو داود رقی تیاو داود رقی چه بیهد داود زربی آو یه پیو امام اس پای مبارکن پر مولا زو ونده مولا مال ونده جان ونده تو سو میکیو ونو یه مس دست مولا کیا کر عرض یت پوٹی یتی یت دنیا اسمز میون جان میون مال میون عزت میون اولاد بچے تک میون گھر بچو تھت محفوظ تھیت یتھے پڑ بچے زیش ناری جہنم نش مطلب دہی اساس بچے چھ ہے می ہز دز زندگی دس کی ہا دلیل ونی یمس دپنس کم تامو شکایت کرمس بادشاہ نش کہ بچس تہند پیروکار بچس تہند سکمس پر عمل لہذا بہس ہمسائے بادشاہ منصور دوان قیس سو زاگ بہت بکت پٹ کر وضو بکرا تہند پٹ وضو کن کم سند پٹ بادشاہ سند پٹ مگر محاس کر سوئی وضو تی ون تریلر کیا بادشاہ اس تریلر چلان یتھ اس بادشاہ مے کن نظر پی وضو کران تو مے کرن آلو یل آلو کر نالمود کرنم دبنم داود بلائی یمن چانن حاسدن یمن دشمنن یما چی سے حسد کران سخت یمو شکایت چوین کرمس چھک امام جعفر صادق سن مانن وول بہس وچان تی چھا پوز کن نہ اگر تی آسے بہ کر ہا سے قتل گھر تراو سیود کی مگر نا سنا چھک تم سن مانن وول کی چھک میون مانن وول مین سکمس بن عمل کران لہذا رٹی گوئی اخ لچ دینار بی گوئی چون گھر ہمیش خطر محفوظ یت کائنات اس بس کم بچو کم بچو یہ گھر کم بچو اس کیا امامس پہ بات چاہیے اچھا امام اللہ اکبر اللہ یہ امامت یہ امامت یل اخ نفر آس تم سند گھر آس بچاو امامس حکمس سب تبدیلی کران امامس اختیار ون اگر محلہ آس بچاو ون آس شہر بچاو ون اگر دنیا شی آسان بچاو نہ کہیں چھ کران توجہ مے باسان نندر کھسو تائی ہاں یتھے تم پریشانی ہے چھن گسن یا کورا یا جوان وقت پریشانی ہے نہ ونکس پز اسی امام وچن امام کیا چھو ودا ونکس پز اسی وچن امام کیا چھو یقینا جذبات تو ان جذبات چھس بہ قدر کرام مگر تم جذبات گچھ داس یت نہ عقل سویت اس یت پر میں یو پر میں جذبات تو کھوچ بہتر کیا گنڈت اگے ماشاءاللہ جوان بڑ جذباتی نہ اس کھڑو والی تھوت علم امام حسین سے کارک تم کو تھود علم امام حسین سے رائے مسجد کیا فائدہ علم جان علم کارتا پنس اندر کارتا علم مگر کھوت اس جوان اکسون ازادار اکسون نہ سب کار علم ام کو تو تھود نتیج کیا دراو تو بوزو کی نہ نتیج کیا دراو مخ پاورس لوگ آیا یہ چاہ اس عقل ونان چاہ امام ونان امامن چاہیے ونمو تیوتا خود ون کن جائے ٹاور آسان نا یہ اصل ٹاور نسا کھسو تھزر علم گنڈت وچن آیا اجازت کن اجازت امام دان اجازت ٹھیک کھس بیس مکانس پہ یا بیس چیز پہ ہاں لاگ بینر لاگ یہ پہ لاگان مشاء الحمد تھی سٹھا تعریف کی پانچ رٹ جوان بڑا بار الحمد للہ عقل مند میم پہ بڑ بھروسہ مگر یہ ون ضروری بس ختم کرو عزیز زانے گرامی ون دن زیادہ زحمت کی کہ آج شب پونچم لہذا پریت سات ضرورت اس گسو مسل سمجھن یس اس زمان تہ غیبت من سمجھاوان ام سچ فقیہ ونا ام سچ فقیہ ونا بر صلوات امر نسات دے دا نماز ختم مزہ دا محمد باق صلوات پر دبر محمد سٹا شکر گزار چھس تہ مے تھکرے مے واللہ کہ یہ ونکس یت رکھ اس آرام وقت چھ مگر ون زرے دہ ون کتیا دہ آخر پتہ شونگن پتہ شونگن تلا یہ وقت دمو امام حسین علیہ السلام مگر امام حسین وقت دن چھ صرف مے ون یو شعار یوت کرکنا یوت کی شعور گھ آ فکر گھ آ تدبر گھ آ اس کتن کیا پزی
کرن تیوت شعور کہ تیوت تیوت شعور آج جیسے شعور آسن تیوت کرا کرا کہ تشمن تلی گالت پہید پہت بہرال منی کس کرنا عرض کیا تھا فقی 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 گچ آسن تم سے چھ مرجع ونا تم سے چھ مجھے مجتہد ونا تم سے کچھ جیسے رجوع کرن سبند پان فقی خدا تعالی دیتا ہے توفیق جا ضروری کی بس اسی مولوی نے تم ذمہ داری پارسا پان بند فقی اور فقی ہستیوتا مرتبہ کی سرکار سید الشہدان یم سات میدان کربلا من وش مے نصرت کرنے ول کی مے مدد کرنے ول کی خط لکھن فقیس کمس فقیس حبیب ابن مظاہرس کیا اس لکچار دوس کیا کمال اس حبیبس میں بر نہ فضائل حبیب سن کی کت کمال اس حبیب اللہ اکبر اللہ اکبر چنانچہ امی وری پہ واقع کربلا سپون محرم از ذی الحجس مز جناب حبیب کوف روزن وول اتے درو بازر کنت یل بازر کنت درو اور سمکھوس می سمیت تمار یل می سمیت تمار سلاما کرک اتے وتھس حبیب می سمیت تمارس دپنس وچھان چھس با اخ شخصا اخ یمس پھوسی دن زبان یس مل لاقم یس چارناون اشار کس کنت امیس مس امیس مس گونی بیتی یت پہ یہ کرنا ہے ون رود یہ کس تام دہی میس من یل بوز میس ون دس بچس وچان شخصا اخ ریش سفید یم سند ریش خون ست رنگین یعنی اشار کن کمس حبیبس حبیب چاہیے ون کربلا جلدی ون بس ضلع مکل ام پہ کربلا تی سے ریش سفید رنگین کرنا یم درائم کت زکرت اچھ کی بوزن ول تمو دب ہم کتیا اپزیر کم کت کران ات مز آو رشید حجری یل رشید حجری آو تم یل بوس کیا سچ ونان ہے ات پہ میس ونان ات پہ ونان حبیب دپن میس مس کت گمس ون مشتی تم بیاہ کت ون مسی اس ریش حسین سندس نصرتس من رنگین یہ کرنا سی سر یہ نازس پہ کوفس من پھرنا یہ ون نا اللہ اکبر اللہ ہاں آزادارو بس یہ کون سا سر چھ حبیب سن سر کس حبیب حبیب مظاہر معمولی مقام چھ حبیبس کوتا تھود مقام چھ مگر اگر تہ ضرورت چھو زار پار کرو حبیبس کیا حبیبس اخ درجہ دتمت امام حسینن لکھان محدث نوری علیہ الرحمہ دارالسلام تہذ کتاب تک مز لکھان محدث نوری دپان مے کور بیان شیخ جعفر شستریین ہم بڑ بار مشتحد اس شیخ جعفر شستری سہ بیان کران امس تھی دس ہے مے حس پور وار مگر مے اس تگان مجلس پرن کی اکہ لٹ پور مجلس پتہ اس بہ ون کیا پر بہ ون کیا پر بہ ون کیا پر بہ بہس پریشان کت کت پہ پہ کیا پر ات مس ودان تو مے پی نندر مے وچ پن پان کربلا مز اور کلبلا مز و خیمہ امام حسن اتے دم امام حسن ول آس میس خیمس مز یل بہ امام حسن خیمس من ساس ات وچم حبیب بہت حبیب ابن مظاہر اتے ووت امام حسن حبیب ابن مظاہر سہ مقام مقام حبیب سن حبیب یہ پوچھ آمت یہ پوچھ آمت مگر پچس گھس نا احترام آن حبیب اس نچن یہ آب تمس کیا دمو حبیب ون چھ آب تہ کہین ون کہین مگر یت چیز یت من یت پیالس مز اخ چیز اخ ام مز کر تمس مہمان نوازی کھاوتن دپان شیخ جعفر سستری ام مز اخ لکم کھوس بہ حبیبن ون یل بہ بیدار گوس مے اس علم سمندر جاری گسان پنی زبانی پہ یہ حبیب یہ حبیب یقین ست اگر منگن آسی یقین حبیب کران واللہ مہمان نوازی یہ حبیب کوفس مز گر بہت پنہ عائشہ نی ست غذا کھوان مگر بن گو ٹھوک ٹھوک حبیب و تھود کسا چھک انا برید الحسین بچس حسین سن قاصر چھ خط لکھمت حبیب رٹان خط ات لکھت من الحسین الغریب یہ سہ حسین لکھان اس غریب یہ سہ حسین لکھان اس مظلوم یہ سہ حسین لکھان اس بےکس غریب حسین کمس لکھان رجل فقی تمس اس فقی اللہ اکبر
اي حبيب كاركنا من مدد يكنا من نصرتس خاطرون اتس كيت هور كوت خاندارن دوبس كيا سد دليل دوبس شو خاصوز مود امام حسين دوبس كيا دوبس تم شو مدد مونغموت دوبس اد ونجا شي اراده دوبس بقيت غاس دوبس كيا جي دوبس ابن زياد كرني مينز غرز برباد سكرينا اسير بس يوتي او توانن خاندارن وسس دوبس شيا غربا چاو چشيا مين فكر Fakat kâ cevabdık Resulü Kudayız. Hüseyin Esvot diye yakar madat. Mekar Habib bunu imtihanı kara, azmayışı kara. Dostum başında kam zor gomut. Kaçı hak geçit. Yıvası ya. Mu'mina. Eymtul panni. Kale peti puğuz tut. Yıtıravın Habibas kalıs. Dönes biyak sıvayın. Biyak kasak ne? مالی پیر کربلا کن مولا حسین اگر با آسهای مرد بای مهای مدتس مگر با سجزین اللہ اکبر اللہ اکبر یقینا مردن ہندی کوت زیادی مو زنانو ایمو مومناتو حسین اس مدد کرمت تغیش گری گری من اللہ اکبر زیمی ہنز مداری کی ہنز کچھ مزگسن حسین سن انسار آسن حبیب اللہ اکبر حبیب ان امساد وش پر نکاندار نیز رضا تود ووت گلام از دبر یو گر پکنا ون فلانجے پرارسی میں بواتے گلام ان یو گر پراران چھو مگر حبیب از گو ینس من سیر یعنی ینس من سیر گو گو اے مجھے گلامن گر چھو زار زار ودار او شاران تم از گریو سکیازی ودار سکیازی ودار اگر نہ حبیب یہ بگا سے سوار مگر حسین اس کرو مدد حسین اس کرو نصرت مظلومی کربلا اس کرو نصرت ایت مزوت حبیب حبیبن بوز دبن اللہ اکبر اللہ اکبر یو چا مظلوم حسین غلام تے دبان بکر نصرت غلام اس دبن نیر سجک آزاد بگا سای کربلا دبس حبیب تاجب دبس کیا دبس دنیا ہیش خدمت اسی رٹن تے میں اس کا پانس سی تھاوان دنیا اسی آباد کرو منشیا آخرت تے میں چک الگ کران بگا سای نا الگ کے یتن چون شہادت تاتن دب بچن شہادت بکر پنس مولا حسین اس نصرت وید کربلا حبیب تو بہت کربلا اللہ اکبر یلی جناب زین منبوز کے حبیب شو آمد فزا ان نادر فزا جاگا اس حبیب اس من سلام نبس علی اس کور چھے سلام ودان ازادارو تو ایتی سلام اللہ اکبر حبیب انترو دستار پتر زار زار ودان ہاں یشا وقت آمد اہل بیت پر یہ غلام ونن سلام جزاکم ربکم دعا گئے گزران آشورا آو یلی آشورا سپن حبیب دراو اللہ اکبر تیوت کرن جنگ مگر امزاد گری پیو سر مبارک از جدا کرنے ہائی امسر آئی نازن کھالنے یلی نازن آئی سر نازن کھالنے وین ناز بردار اس پکناوان کوپکن بازرن مس اک جوان اک امس ناو اس قاسم سو چھو امس ناز دارس پت پت پکان یت ناز اس پر حبیب سن ساری مبارک چھو یہ اس پت پت پکان یہ جوان وہ تس دکھنا یہ سار دکھنا میں بدی میں چاہ امیو قیمت دبنس کیا جی چکس چک دبنس بچوس قاسم اس میون باب حبیب ابن مزای سجدن میں یہ سار بکر ہن دفن ازادارو واقعین یہ میس حبیب سن نچو زندوس ایموس فکر اس کہ بنیم باب سن سر دفن کر مگر کیا کری ہے سیدو ساجدین یعنی سری حسین ناز اس پر اس کیا کری ہے جناب زینب تاوی آئی تا سری مبارک اس بون کنی ناز اس بون کنی بروکن بھائی چکنا وچان چانی شہادت چانی بینی کی تو بوچام سیر کرد شہر بشار چیوا پھرنا دوستوں کیا آپ کو پتا ہے کہ آپ ہی کی وجہ سے 2019 سے ہم ضرورت مند اور یتیم بچوں کی مدد کرتے ہیں اور اگر آپ جاننا چاہتے ہیں یہ کیسے ہو رہا ہے تو اوپر اس ویڈیو پہ کلک کیجئے اور جانیے کہ یہ نیک کام آپ کی وجہ سے کیسے ہو رہا ہے شکریہ دوستوں